السلام علیکم، اُمید چھِ مےٚ سٲنۍ سٲری بٲے بیٚنہِ آسَن ٹھیٖک۔ خۄدا صٲب تھٲینو تُہۍ سٲری صحت و سلامت۔ یہِ ویٖڈیو شروٗع کرنہٕ برٛونٛہہ ہاوو تۄہہِ بہٕ اکھ سٹون پیلٹِنگ ہٕنٛز ویٖڈیو کلِپ، یۄس زَن وٕنکیٚس سوشل میٖڈیاہَس پٮ۪ٹھ وایرل چھِ۔ تہٕ ویٖڈیو کلِپ ہاونہٕ برٛونٛہہ چھو تۄہہِ میٛانہِ طرفہٕ اکھ رِکویسٹ، اگر نہٕ تۄہہِ میٛٲنۍ چینل چھو وٕنہِ تہِ سبسکرایب کٔرمٕژ، چینل کٔرزیو سبسکرایب تہٕ ویٖڈیو کٔرزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویٖڈیو کلِپ، تَمہِ پَتہٕ کَرو یَتھ ویٖڈیوَس منٛز أسۍ برٛونٛہہ کُن کَتھ۔ اس کو کیا ہو گیا؟ یہ لڑکا گر گیا ہے۔ اٹھائے، اٹھائے اس کو یہاں پر۔ اس کو اٹھا، اس کو اٹھا، اس کو اٹھا۔ وائلنس کر کے، اسٹون پیلٹنگ کر کے، کسی کو زخمی کر کے یہ مانگ پوری نہیں ہو پائے گی۔ اگر آپ میری آواز سن پا رہے ہیں، مہربانی کر کے پتھراؤ بند کیجیے اور کچھ شخص جو آپ کے گاؤں کے بزرگ ہیں، ذمہ دار ہیں، وہ سامنے آئیں، ہم مل کر اس مسئلے کو حل کریں گے۔ یہِ ویٖڈیو کلِپ ٲس ڈسٹرکٹ بارہمولہ پٮ۪ٹھ آمٕژ، ییٚتہِ زَن کینٛہہ لُکھ چھِ ٲسمٕتۍ آب نہ آسنہٕ کہِ وجہ سۭتۍ پروٹیسٹ کران۔ پروٹیسٹَس دوران چھِ تَتہِ واریاہ زیادٕ سٹون پیلٹِنگ گٔمٕژ سٹارٹ۔ تَمہِ پَتہٕ آو SSP Baramulla اور پانَے تہٕ کٔرِن اَتِکۍ حالات کنٹرول۔ تہٕ یِمَن لُکَن کوٚرُن وعدٕ کہِ تُہُنٛد مسلہٕ یی ایڈمنسٹریشنَس تام واتناونہٕ۔ سیلیوٹ چھِ أسۍ کران SSP بارہمولہَس، ییٚمۍ زَن پیار تہٕ محبتہٕ سان اَتہِ کٮ۪ن عام لُکَن سۭتۍ کَتھ کٔر تہٕ کٔرٕن حالات کنٹرول۔ فی الحال اوس سون یہِ ویٖڈیو یوٚتتھ تام، وۄنۍ مِلو أسۍ نٔیِس ویٖڈیوَس منٛز، توٚتام چھِ تۄہہِ سارنٕے اللہ حافظ۔